الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. الصلاة والسلام عليك يا نبي الله وعلى آلك وأصحابك يا نور الله. السلام عليكم ورحمة الله تعالى وبركاته. دوستو، اللہ تعالیٰ تھٲینو سلامت، بخیر و عافیت سان تھٲینو، اور بیٚیہِ تھٲیِن مےٚ ناچیزس تہِ۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ لۄکٕٹ اکھ گُزٲرِش کہِ سٲنۍ چینل یہِ کٔرۍزیو ضروٗر سبسکرائب۔ أزیُک ویڈیو آسِوٕ تۄہہِ بخوٗبی معلوٗم گوٚمُت کہِ ویڈیو کتھ متعلق چھُ۔ گۄڈٕ چھُس بہٕ اکھ کتھ یژھان ونُن تِمن دوستن یِم زن فساد چھِ پھٔہلاوان سوشل میڈیاہس پٮ۪ٹھ، یعنی کہِ یِم زن داوودی صٲبس تہٕ اویس صٲبس پانہٕ ؤنۍ، تِم چھِ یژھان یِم گژھن پانہٕ ؤنۍ لڑٲے کرٕنۍ۔ کیازِ یِمن نوجوانن، سانٮ۪ن باین چھنہٕ یہِ پتہ کینٛہہ کہِ یہِ چھُ سٲنسٕے دیٖنس نۄقصان واتان۔ یہِ گٔژھِو تُہۍ بوٗزِتھ گۄڈٕنِچ کتھ۔ یِم کیٛاہ چھِ کران کٲم؟ سوشل میڈیاہس پٮ۪ٹھ چھِ پوسٹ بناوان، یوٗٹیوٗبن پٮ۪ٹھ چھِ ویڈیو کھالان۔ ییٚمہِ اَندٕ چھُ آسان داوودی صٲب، ییٚمہِ اَندٕ چھُ آسان اویس صٲب، منٛزس چھُ آسان لیکھِتھ داوودی صٲب ورسز اویس قادری۔ گوٚو، یِم چھِ واریاہ فساد پھٔہلاوان سوشل میڈیاہس پٮ۪ٹھ، میانیو عزیٖزو۔ فیس بُکن پٮ۪ٹھ چھِ پوسٹ کھالان، آز ہسا ووٚن داوودی صٲبن اویس قادریَس مُتعلق یِتھ پٲٹھۍ، یا اویس صٲبن ہسا ووٚن داوودی صٲبس مُتعلق یِتھ پٲٹھۍ۔ گوٚو، یِم چھِ یژھان فساد پھٔہلاوُن۔ غور تھٲیِو میانیو عزیٖزو، میانیو جوانو، میانیو دوستو، غور گژھِ نا تھاوُن، دٮ۪ماغ گژھِ نا لڑاوُن۔ أسۍ تہِ چھِ کیٛاہ، أسۍ تہِ چھِ کران کٲم، أسۍ چھِ سُہ ویڈیو وٕچھان اور سُے ویڈیو چھِ پتہٕ أسۍ تہِ شیئر کران، ییٚمہِ سۭتۍ یہِ فساد پھٔہلان پھٔہلان چھُ پوٗرٕ دُنیاہس واتان، میانیو عزیٖزو۔ گوٚو میانیو عزیٖزو، مےٚ وٕچھ اکھ ویڈیو اکھ، مولانا اویس قادری، یِہُنٛد ویڈیو اکھ وٕچھ مےٚ۔ یِم چھِ بڑٕ تعریٖف یہِ ہسا یہِ کران داوودی صٲبس۔ سۄ ویڈیو یا کلپ ہاوٕ بہٕ تۄہہِ اصل پٲٹھۍ، أسۍ وٕچھو سۄ ویڈیو یہِ ہسا یہِ کلپ۔ میانیو عزیٖزو، میانیو دوستو، بہٕ چھُس نہٕ یژھان کہِ یہِ لڑٲے گژھِ جٲری روزٕنۍ، یہِ گژھِ ؤلۍ ؤلۍ ختم یِنۍ کرنہٕ۔ میانیو عزیٖزو، یہِ چھُ اَسی نۄقصان۔ اویس صٲب تہٕ داوودی صٲب، یِم چھِ سٲنۍ رہنما، یِم چھِ علماء اہل سنت۔ اگر یِمنٕے پانہٕ ؤنۍ لڑٲے روزِ، اگر یِمنٕے پانہٕ ؤنۍ فتنہٕ فساد روزِ، تو میانیو عزیٖزو، یُس قوم، یہِ گژھِ دربدر، یہِ گژھِ دربدر میانیو عزیٖزو۔ کیازِ یِم چھِ خۄدایَن پننہِ دیٖنہٕ خٲطرٕ چُنمٕتۍ میانیو عزیٖزو۔ وۄنۍ ییٚلہِ یِمٕے پانہٕ ؤنۍ دوٗر روزن اکھ أکِس نِش، فساد پھٔہلایَن لُکھ اور یِمن گژھِ پانہٕ ؤنۍ نفرت میانیو عزیٖزو، أسۍ کوٚت گژھو تیٚلہِ؟ اَمی موٗجوٗب ہاوٕ بہٕ تۄہہِ اکھ یہِ ویڈیو، یہِ ہسا یہِ کلپ، یہِ وٕچھِو تُہۍ۔ تحریک سلطنت کِس سربراہس اکھ صفت چھُ داوودی صٲبس، یُس مےٚ مونمُت چھُ۔ وارٕ بوٗزِو، کتھ گژھِ سۄ کرٕنۍ یۄس پوٚز آسہِ۔ کامیاب خطیب چھُ داوودی صٲب۔ کیٛاہ چھُ؟ کامیاب خطیب، کامیاب مبلغ۔ اللہ تعالیٰ دِنس زیادٕ زیادٕ۔ وٕچھِو تُہۍ میانیو عزیٖزو یہِ ویڈیو کلپ۔ اویس صٲب چھُ بڑٕ تعریٖف یہِ ہسا یہِ کران داوودی صٲبس۔ اور بہٕ چھُس یژھان کہِ اویس صٲب تہٕ داوودی صٲب یِم گژھن پانہٕ ؤنۍ رلٕنۍ۔ کیازِ میانیو عزیٖزو، یہِ چھُ اسہِ نۄقصان، یہِ چھُ حنفیتس نۄقصان، یہِ چھُ اہل سنت والجماعت کٮ۪ن یِمن نوجوانن نۄقصان، یِم وٕنکٮ۪ن دۄہ راتھ محنت چھِ کران۔ گوٚو میانیو عزیٖزو، بہٕ چھُس یژھان یِمن یُس یہِ لڑٲے چھنہٕ اصلی بالکل کِہیٖنۍ۔ یُس فساد تُل، سُہ تُل یِمو لونڈو اَسہِ۔ تُہۍ بوٗزِو شارٹس منٛز اکھ کتھ۔ اَسہِ تُج یِمو لونڈو یہِ فساد، ییٚمہِ کہِ وجہ سۭتۍ اویس صٲب تہٕ داوودی صٲب پانہٕ ؤنۍ دوٗر گٔے۔ بہرحال، بہٕ چھُس یژھان کہِ یِم گٔژھۍ بیٚیہِ نزدیٖک یِنۍ اور علماء اہل سنت یِم گژھن اصل پٲٹھۍ میٖلِتھ روزٕنۍ اور أسۍ یِم چھِ باقٕے قوم، یہِ تہِ گژھِ پتہٕ اصل پٲٹھۍ خۄش تہٕ خۄشحال روزُن۔ السلام علیکم ورحمۃ۔